مےٚ کیٛاہ، مےٚ گژھِ تریشا تموکھا تہٕ کرکٹ میچا آسُن۔ یہِ سرزمین چھےٚ مُقدس۔ اسہِ کٔشیٖرِ ہٕنٛدِس عوامس پزِ وٕنکیٚنس وُشار گژھُن۔ گُلمرگ، حُسن تہٕ پاکیزگی ہٕنٛز سرزمین۔ عزیزانِ من، اکھ سۄ جاے ییٚتہِ قۄدرت چہِ خاموشی منٛز اللہ اکبرٕکۍ صدا آسان چھُ بُلند گژھان۔ البتہ زٕ دۄہ برونٛٹھ آیہِ اتہِ سۄ اکھ گٔٹیا ایکٹیویٹی پرفارم کرنہٕ، ییٚمہِ ایکٹیویٹی زن اتہِ چہِ سرزمین ہُنٛد تقدس پامال کوٚر۔ اکھ سۄ ایکٹیویٹی ییٚمۍ زن سانٮ۪ن اقدارن، سانٮ۪ن عقیدن تہٕ خاص کر سانہِ یتھ پہچانہِ توہین کٔر۔ اُریانے ٲسۍ بے شرم مرد تہٕ بے حیا زنان اتہِ شیٖنس پٮ۪ٹھ واک کران۔ یہِ چھُنہٕ صرف اکھ ہاف نیکڈ فوٹو شوٗٹٕے یوت کینٛہہ، بلکہِ دراصل چھُ یہِ سانٮ۪ن اصوٗلن، سٲنِس حیاہس تہٕ بیٚیہِ سٲنِس ایٖمانس پٮ۪ٹھ واللہی حملہٕ۔ یہِ گٔٹیا پروگرام چھِ سانہِ یتھ پِروارِ منٛز تمہِ ساتن یِوان آرگنائز کرنہٕ، ییٚمہِ ساتن زن ماہِ رمضان المبارکٕکۍ پاک ایام چھُ آسان چلان۔ تہٕ بہٕ پانس یہِ ونن وول زِ بہٕ ہسا چھُس مُسلمان، بہٕ چھُس فقط امہِ موٗجوٗبن خاموشی اختیار کران، تِکیازِ مےٚ چھُ پوٗرٕ دُنیاہس منٛز یہِ یِوان وننہٕ زِ یہِ نفر ہسا چھُ مہمان نوٲزی خٲطرٕ واریاہ زیادٕ یِوان ماننہٕ۔ اسلام چھُ اسہِ حیا ہیٚچھناوان تہٕ پیغمبر خدا صلی اللہ علیہ وآلہ وسلم چھُ فرماوان زِ یُس ہسا یہِ حیا چھُ، یہِ ہسا چھُ ایٖمانُک اکھ حصہٕ۔ مگر مےٚ، ییٚمِس محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم پنُن رول ماڈل چھُ، عزیزاں، بہٕ چھُس یوٗتاہ وۄنۍ بے حٮ۪س گوٚمُت زِ مےٚ چھُ اکھ غٲر یِوان یتھ سرزمین پٮ۪ٹھ تہٕ پبلکس منٛز چھُ شراب بٲتل نِوان چٮ۪تھ۔ یِہوٚے غٲر چھُ وۄتھان تہٕ واتان گُلمرگ، تتہِ چھُ ہاف نیکڈ فوٹو شوٗٹُک آرگنائز پروگرام کران۔ ادٕ مےٚ کیٛاہ، مےٚ گژھِ تریشا تموکھا تہٕ کرکٹ میچا آسُن، ییٚلہِ زن کہِ غٲرو نیٚبرِمیو یتھ پاک سرزمینس بے حیٲیی تہٕ بے راہ روی ہُنٛد اڈٕ بنوومُت۔ اسہِ کٔشیٖرِ ہٕنٛدِس عوامس پزِ وٕنکیٚنس وۄنۍ ہُشار گژھُن، کیازِ یہِ سرزمین چھےٚ مُقدس۔ سایلنس چھنہٕ وۄنۍ اوپشن، بلکہِ اسہِ پزِ پنٕنۍ آواز وٕنکیٚنس وۄنۍ بُلند کرٕنۍ، تہٕ یۄس یہِ گندگی چھےٚ، اسہِ پزِ پننہِ جایہِ عہد کرُن یہِ زِ أسۍ دِمو نہٕ اتھ گندگی تہٕ اتھ بربٲدی پننہِ یتھ پاک سرزمین پٮ۪ٹھ قدم بجماونہٕ کینٛہہ۔ یہِ ترقی تہٕ بیٚیہِ ٹیوٗرزم ٲسِن یِمنٕے مُبارک۔ اسہِ چھےٚ وٕنکیٚنس پننہِ ثقافتٕچ، اقدارٕچ تہٕ عزت و وقارٕچ حفاظت کرٕنۍ۔ والسلام علیکم ورحمۃ اللہ، خدا حافظ۔